شخصا مٔرِن ییٚتہِ، دٔچھِنۍ کھووُر چھِو تُہۍ دۄہے یِم حٲدثات وٕچھان۔ جنازس وٕچھِو کٔژ نفر چھِ آسان۔ حٲج صٲب گُزریو، اَتھ حظ وَلہٕ ٹھیٖک کٔرِو نہٕ۔ ژوٗرمہِ چھِ آسان تِم۔ ٲسِن تعزیت یَتھ قومَس کُنہِ جایہِ۔ مَرُن چھُنہ پرٛٮ۪تھ کٲنٛسہِ۔ ییٚمۍ قومَن چھِ تعزیتٕکۍ تِم رسم و رواج پٲدٕ کٔرمٕتۍ۔ یہِ چھُ اَتہِ تہِ پریشان۔ یُس یہِ قوم، یُس میت وانَس پٮ۪ٹھ تہِ ہَتہٕ بَدٕ ترٛامہِ آسہٕ رَنان، اور اَمہِ پتہٕ آسہِ 10 سِنہِ سال کران تَتہِ، قومس کیٛاہ ؤنِو تُہۍ؟ ترٛاو حظ مُسلمٲنی، ترٛٲیِو یوکُن مُسلمان، مُسلمان۔ ہسا یۄس سٲنۍ سوشل لایف باسہِ، عام اِنسان چھُ سۄ کَتہِ؟ گٔژھِو سٲنۍ شادی وٕچھِو۔ بچس چھُ خانٛدر کرُن، بچی چھُ خانٛدر کرُن، 30، 33 ؤرین چھُ یہِ پریشانی مول موج۔ برونٛٹھ اوس خانٛدر کران، بس مۄکلے کتھ۔ آز چھُ خانٛدر کٔرِتھ تہِ آسان پریشان۔ ٲسِن تعزیت یتھ قومس کُنہِ جایہِ، مرُن چھُنہ پرٛٮ۪تھ کٲنٛسہِ۔ ییٚمۍ قومن چھِ تعزیتٕکۍ تِم رسم و رواج پٲدٕ کٔرمٕتۍ، یہِ چھُ اتہِ تہِ پریشان۔ یعنی سٲنۍ معاشرن چھِ تِتھ پٲٹھۍ یہِ حیوانیت اختیار کٔرمٕژ۔ اتھ چھُنہٕ کُنہِ جایہِ بنٛڈ لگان وۄنۍ، کُنہِ جایہِ روکہ ہوس۔ محمد رسول اللہ۔ تتہِ آسہٕ سارے پریشٲنی موٗجوٗد۔ تتہِ اوس رسم رواج، اپُز، دھوکہٕ۔ مگر اَکُے چیٖز اوس اَتہِ ایٖمان، یُس پٲدٕ تَتہِ آو کرنہٕ تَتھ سوسایٹی اندر، سورُے گوٚو تبدیٖل اَکہِ ایٖمان سۭتۍ۔ سُہ ایٖمان کَتہِ آسہِ؟ اَکھ گوٚو نا کہِ یۄس أسۍ زندگی بسر کران چھِ، أسۍ چھِ پَنُن عٲشا کران، نہ، اَسہِ چھِ مُصیٖبت اَمہِ زندگی سۭتۍ بَنٲومٕژ۔ یہِ قوم گژھِ ہا یُتھ آسُن۔ أسۍ چھِ رسم و رواجن کِتھ پٲٹھۍ، اَوَے ووٚن مےٚ کہِ ایٖمانس چھُ فٲیدٕ، یہِ چھُ مادیت ختم کران، بیٚیہِ چھُ اِنسانس یہِ وحیس تابع بناوان۔ شخصا مٔرِن ییٚتہِ، دٔچھِنۍ کھووُر چھِو تُہۍ دۄہے یِم حٲدثات وٕچھان۔ جنازس وٕچھِو کٔژ نفر چھِ آسان۔ حٲج صٲب گُزریو، اَتھ حظ وَلہٕ ٹھیٖک کٔرِو نہٕ۔ ژوٗرمہِ چھِ آسان تِم۔ نے کتاب الجنائز پٔرِو حدیثن کتابن اندر، فقہان ہٕنٛزن فقہی کتابن اندر، جنازٕکۍ مسائل وٕچھِو تفاسیرن اندر، جنازٕچ اہمیت، جنازٕچ فضیلت، صفن متعلق۔ ییٚلہِ میت برونٛہہ کنہِ تھاوُن، اگر خاتوٗن آسہِ، امام کتٮ۪ن روزِ؟ اگر مرد آسہِ، امام کتٮ۪ن روزِ؟ دعا کیٛاہ پرِ؟ یہِ سورُے چھُ تفصیٖلن موٗجوٗد کہِ اتھ جنازس چھُ بیان أسۍ کران محمد رسول اللہ۔ یُس شخص أکِس میتس جنازس منٛز شریٖک گژھِ، فلہ قیراط، تٔمِس چھُ اَکہِ قیراطُک اجر۔ لیکن یُس جناز پتہٕ قبرِ پٮ۪ٹھ تہِ گژھِ، فلہ قیراطان، تٔمِس چھُ دۄن قیراطن ہُنٛد اجر۔ یہِ نہٕ تُہۍ سمجھِو وۄنۍ حنفی شافعی لڑٲے، نعوذ باللہ۔ اور اللہ تعالیٰ چھُ گواہ، بہٕ چھُس امانتان یہِ دیٖن تۄہہِ برونٛہہ کُن واتان۔ نہ چھےٚ مےٚ منہجن سۭتۍ، نہ چھےٚ مےٚ مسلکن سۭتۍ کانٛہہ دلچسپی۔ أسۍ چھِ اُمت، سون خالق چھُ اکھ، سون پیغمبر چھُ اکھ، سون کعبہٕ چھُ اکھ، سون قبلہٕ چھُ اکھ۔ مگر تیٚلہِ کیٛازِ چھِ أسۍ بٹیمٕتۍ؟ صحابو کٔر، یا رسول اللہ، یُس یہِ تُہۍ ونان چھِو قیراط، قیراط، یہِ آو نہٕ اَسہِ سمجھ، قیراط معنی کیٛاہ گوٚو؟ فرمووُکھ، مدیٖنُک جبلِ اُحد چھو نا پاے سُہ کیُتھ چھُ؟ فرمووُکھ، مدیٖنُک ساروی کھۄتہٕ بوٚڑ بار پہاڑ۔ فرمووُکھ، قیراط گوٚو برابر اَکہِ اُحد پہاڑُک۔ چھا دیٖن؟ بیٚیہِ یۄس أسۍ سوشل لایف گُزاران چھِ پانہٕ ؤنۍ، سۄ یہِ ماے محبت، اکھ أکِس تسلی، سُہ چھُنا أتھۍ چیٖزس منٛز۔ تتہِ کٔژ نفر آسان جنازس منٛز؟ ژوٗرمِس چھَنہٕ کُنہِ جایہِ حیثیت۔ اَتے سٲری لوٗکھ آسان۔ وجہ؟ اَسہِ ما یِمن معاملاتن اندر کھٮ۪ن چٮ۪نُک مسلہٕ بنومُت، یُس وبالس کُن یتھ ملتس دۄہ کھۄتہٕ دۄہ نِوان چھُ؟ شخص مران، وُنہِ چھُ مرنَے اور وازٕ چھُ آسان ژامُت۔ ستہِ سِنۍ چھِ رَنان۔ یا نعوذ باللہ، استغفر اللہ۔ یُس یہِ قوم، یُس میت وانس پٮ۪ٹھ تہِ ہتہٕ بجہِ ترامہِ آسہِ رَنان، اور امہِ پتہٕ آسہِ 10 سِنہِ سال کران، تتھ قومس کیٛاہ ؤنِو تُہۍ؟ ترٛاو حض مُسلمٲنی، ترٛٲیِو یوکُن مُسلمان، مُسلمان۔ ہسا یۄس سٲنۍ سوشل لایف باسہِ عام انسان چھُ سۄ کتہِ؟ یِم تۄہہِ گژھِ وَنُن، یُس کھیٛاوَن وول چھُ آسان، سُہ چھُ خۄش آسان، تٔمِس چھِ پریشٲنی، تٔمِس چھِ مجبوٗری۔ یہِ چھِ آز چھُس بہٕ گژھان یِمن چیٖزن اندر شرکت کران، پگاہ چھُ مےٚ تہِ یہِ وٲرۍ واتان، مےٚ چھُ یہِ وبال باسان، مگر سٲری ژھۄپہٕ کٔرِتھ۔ ملت، یہِ قوم کتہِ پٮ۪ٹھ پکہِ برونٛہہ؟ یا فاطمة بنت محمد۔ عباسس ووٚنُن الگ ناو ہٮ۪تھ۔ صفیہ گٔے پۄپھ ناو ہٮ۪تھ۔ پتہٕ ٲسٕس برونٛہہ کنہِ حضرت فاطمة الزہرا۔ دوٚپُس، یا فاطمة بنت محمد، اے محمد سٕنٛز دختر صلی اللہ علیہ وسلم، فاطمہ، تہٕ سلینی ما شئت من مالی۔ اگر دُنیاہس اندر، گرس اندر کُنہِ چیٖزٕچ ضروٗرت ٲسی آسان، پیغمبرس مٲلۍ سُنٛد گرٕ ٲسۍ زِ یِوان، بہٕ ہسا پننہِ قوت تہٕ طاقت مُطٲبق سُہ حاجت ژےٚ، کیازِ کوٗر چھَہم، مگر قیامتُک دۄہ لا اغنی عنک من اللہ شیئا، تتہِ چھُ حساب پانس، پیغمبر لگی نہٕ۔